شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِن اَسہِ ماہِ رمضان کِس خیر و برکتس اُمیدوار، بیٚیہِ رٔچھِن اللہ تعالیٰ آفات و بلیاتو نِش۔ صدائے حق کہِ طرفہٕ یۄس ماہِ رمضانٕچ سیریز تۄہہِ برونٛہہ کنہِ چھِ یِوان پیش کرنہٕ، تتھ اندر چھُ از ترٛیٚیمِس پروگرامس اندر أسۍ یُس زن مقصدِ رمضان چھُ، تمہِ کہِ حوالہٕ کینٛہہ گُزٲرِشات تھاوان کتاب و سنت چہِ روشنی اندر۔ رب چھُ فرماوان، اے تِمو لوٗکو یِمو ایمان اوٚن، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ فرض کرنہٕ روزدٲری۔ کما کتب علی الذین من قبلکم، تِتھے پٲٹھۍ یِتھ پٲٹھۍ پٔتمٮ۪ن لوٗکن پٮ۪ٹھ آیہِ روزدٲری فرض کرنہٕ۔ مقصد کیٛاہ چھُ؟ لعلکم تتقون، تاکہ تُہۍ بٔنِو نیکوکار تہٕ پرہیزگار، متقی۔ گوٚو، روزدٲری ہُنٛد مقصد چھُ اللہ تعالیٰ یژھان پننِس بندس نِش یہِ گژھِ بنُن متقی تہٕ پرہیزگار۔ لغوی طور گوٚو تقویٰ بچنا، اپنے آپ کو معصیت اور گناہوں سے باز رکھنا، یہِ گوٚو تقویٰ۔ ییٚلہِ اَسہِ یہِ کردار حٲصِل گژھِ، تیٚلہِ چھُ وعدٕ سورہ انفال کہِ حوالہٕ، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، ان تتقوا اللہ، ییٚلہِ تُہۍ پزے بٔنِو اللہ تعالیٰ ہس کھوژن وٲلۍ، یجعل لکم فرقانا، بہٕ کرہو تیٚلہِ تۄہہِ فرق کرنُک کردار عطا، حقس تہٕ بٲطلس اندر، سنتن تہٕ بدعتن اندر، صحیحس تہٕ غلطس اندر۔ یُس تمیٖز وٕنکیٚنس مفقوٗد چھُ نظرِ گژھان، یُس وٕنکیٚنس حالاتن منٛز بعضے چھِ مُسلمان ونان کہِ أسۍ ہسا چھِ مُختٔلِف معاملاتن اندر شکوک و شبہاتن منٛز مُبتلا۔ اَسہِ ہسا چھُ علماء کرامن ہٕنٛدۍ ذٔریعہٕ تہِ مُختٔلِف آرا تہٕ مُختٔلِف پیغامات برونٛہہ کُن یِوان۔ أسۍ ہسا چھِ پنُن پان کنفیوجنس اندر لبان۔ اللہ تعالیٰ فرمان، اگر تُہۍ یژھان چھِو یتھ دورس منٛز تہِ گژھِ مےٚ حقس تہٕ بٲطلس تمیٖز کرنُک کردار حٲصِل گژھُن، تیٚلہِ ہسا چھُ تۄہہِ پٮ۪ٹھ لازم، ان تتقوا اللہ، تُہۍ بٔنِو اللہ تعالیٰ سُنٛد تقویٰ اختیار کرن وٲلۍ۔ یجعل لکم فرقانا، بہٕ کرہو تیٚلہِ تۄہہِ حق و بٲطلس تمیٖز کرنٕچ صلٲحیت عطا۔ ویکفر عنکم سیئاتکم، بیٚیہِ کرہو بہٕ یِم تۄہہِ زندگی اندر آسنن بُرٲیی گٔمژٕ بتقاضۂ بشر، تِم کرہو تۄہہِ بہٕ معاف، تِم کرہو تۄہہِ بہٕ دوٗر، تِم کرہو تۄہہِ بہٕ نامۂ اعمال منٛز حذف۔ یُتُے یوت نہٕ کینٛہہ، ویغفر لکم، یِم تۄہہِ گۄناہ آسن گٔمٕتۍ، تِمن تمام گۄناہن کرِ تۄہہِ مغفرت پروردگار۔ واللہ ذو الفضل العظیم، بیٚیہِ چھُ اللہ تعالیٰ ہٕے یُس پننہِ فضلہٕ سۭتۍ أمِس متقیانہٕ کردار تھاون وٲلِس چھُ وعدٕ کران، بہٕ کرے ژےٚ مزید نعمتن ہُنٛد نزول۔ دُنیاہس اندر ییٚلہِ أسۍ وٕچھان چھِ، وٕنکیٚنس چھِ رزقہٕ خٲطرٕ انتہٲیی زیادٕ مُسلمان گوٚبٕرۍ، مُسلمان جوان، مُسلمان کورِ پنُن پان دِوان سٮ۪ٹھاہ آوارہ گردی اندر پیش کٔرِتھ۔ اکھ تھپھ چھِ دٔچھِنۍ، بیٛاکھ تھپھ چھِ کھووُرۍ، اکھ چھلانگ چھِ دٔچھِنۍ، بیٛاکھ چھلانگ چھِ کھووُرۍ۔ اور مُسلمان چھُ مُختٔلِف مسٲیلن تہٕ مصٲیبن ہُنٛد شِکار، مُختٔلِف پریشٲنین ہُنٛد شِکار۔ اگر یِمن چیٖزن تہِ مُسلمان چھُ یژھان مےٚ گژھِ علاج میلُن، امہِ خٲطرٕ تہِ چھُ سورہ طلاقس اندر ربِ کائنات کران بیان، ومن یتق اللہ، بیٚیہِ یُس تۄہہِ منٛز اللہ تعالیٰ ہس کھوژوُن بنہِ، یجعل لکم فرقانا، یُس تۄہہِ منٛز اللہ تعالیٰ ہس کھوژوُن بنہِ، ومن یتق اللہ، یُس اللہ تعالیٰ ہس کھوژوُن بنہِ، اللہ تعالیٰ فرماوان، یجعل لہ مخرجا، بہٕ چھُس تٔمِس مُصیبتو منٛز نٮ۪بر نیرنٕچ وتھ کران عطا۔ مصٲیبو تہٕ مُشکِلاتو نِش کرِ اللہ تعالیٰ بندس آزاد، ییٚلہِ بندٕ متقیانہٕ کردار پیش کرِ، تقویٰ گُزار کردار پیش کرِ۔ یُتُے یوت نہٕ کینٛہہ، ویرزقہ من حیث لا یحتسب، رزق سوزٮ۪س تِمو وتو، یِمو وتو أمِس بندس آسہِ نہٕ وہمہٕ گُمان تہِ۔ قرآنِ مجید چھُ کتھ کران واضح، پریشٲنین ہُنٛد حل تہِ چھُ تقویٰ گُزار کردارسٕے اندر، اور رزق تہِ چھُ بہم تھاوان پننِس بندس پروردگار۔ رزقہٕ خٲطرٕ تہِ چھُ وتہٕ کران سہل تہٕ آسان پننِس بندس پروردگار، ییٚلہِ متقیانہٕ کردار پیش کرِ۔ اوے ییٚلہِ أسۍ سلفن ہٕنٛز زندگی چھِ گُزاران، سلفن ہٕنٛز زندگی چھِ مطالعہ کران، سلفن ہٕنٛز زندگی ہٕنٛدِس نقشہِ قدمس پٮ۪ٹھ چھِ پکن وٲلۍ بنان، تیٚلہِ چھِ اسہِ یہِ کتھ اظہر من الشمسٕکۍ پٲٹھۍ واضح سپدان۔ سلفن نِش یُس ساروی کھۄتہٕ بوٚڑ ہتھیار اوس، ییٚمہِ ذٔریعہٕ تِم دُنیاہس اندر گٔے عروج لبان، وقار لبان، مقام لبان، رزق لبان، کامیٲبی لبان، کامرٲنی لبان، سُہ کیٛاہ اوس؟ سُہ اوس تِمن نِش تقویٰ۔ لہذا پزِ مسلمانن ماہِ رمضانس اندر تقویٰ گزار کردار حٲصِل کٔرِتھ پنُن پان دیُن اللہ تعالیٰ سُنٛد وفادار و وفا شعار پیش کٔرِتھ۔ اللہ تعالیٰ چھُ أمِس بندس وعدٕ کران، بہٕ کرے ژےٚ دُنیٲوی عزت تہِ عطا، دُنیٲوی مقام تہِ عطا، اُخروی نجات تہِ عطا۔ یی چھُ ماہِ رمضانُک لُبِ لُباب، لعلکم تتقون، تاکہِ میون بندٕ بنہِ عملی طور متقیانہٕ کردار ہاون وول، عملاون وول تہٕ اپناون وول۔ وآخر دعوانا أن الحمد لله رب العالمين.